السلام علیکم پیارے بچو، کلاس 7تھ، سبجیکٹ کشمیری۔ سانہِ لیسنس چھُ ناو ترٛےٚ لُکھ کتھ۔ لیسن نمبر چھُ 6، پیج نمبر چھُ اَسہِ 43۔ لیسن چھِ اَسہِ یوٚتام پٔرمٕژ تہٕ باقٕے پرو برٛونٛہہ کُن۔ دۄدُک دۄدَس تہٕ آبُک آبَس چھُ اَسہِ آز پَرُن۔ دَپان، اَکھ گوٗر اوس دۄدَس ترٛےٚ گِنہٕ آب رَلاوان۔ یِتھ پٲٹھۍ اوس سُہ اَکھ حِصہٕ دۄد تہٕ ترٛےٚ حِصہٕ آب کٕنان۔ اَمہِ بددِیانتی سۭتۍ بَنییہِ تس واریاہ رۄپیہِ۔ اَکہِ لٹہِ درٛاو سُہ ٹھیلس منٛز سارے وۄٹہٕ رۄپیہِ ہٮ۪تھ بیٚیِس گامس کُن۔ خیال آوُس بیٚیہِ تہِ جان نسلٕچ دۄدچہِ گٲو جورا انہٕ ہا مٔلۍ۔ رٮ۪تہٕ کول اوس، گوٗر اوس اَکہِ ونہٕ منٛز پکان۔ پکان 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 ییٚلہِ تھوٚک، أکِس جایہِ وُچھُن کُلہِ گہنرس منٛز اکھ ناگ۔ تریشا چیٚیِن تہٕ رۄپیہِ ٹھیلہِ شانت دِتھ ترٲوٕن لر۔ یُتھُے أچھ پٮ۪ٹھ أچھ گٔیَس، اکھ چالاک پونٛز ووٚتھ اَکہِ تھدِ رلایہِ پٮ۪ٹھ تہٕ نیوٗنَس رۄپیہِ ٹھیلہٕ۔ شاید ٹھیلہِ شاندٕ تل کٔڑِتھ۔ پونٛز کھوٚت کُلِس پٮ۪ٹھ تہٕ گوٗر گوٚو بیدار۔ پٔنٛزۍ مٕژرو ٹھیلس گنٛڈ۔ 1 رۄپے لٲیِن گوٗرِس کُن تہٕ ترٛےٚ دِژٕن ناگس منٛز دٔرِتھ۔ گوٗرۍ کٔڈٕس گٮ۪ل۔ گوٗرۍ گٔنٛڈنَس گُلۍ۔ زارٕ پارٕ کوٚرنَس زِ رۄپیہِ دِم واپس۔ پوٚنٛز اوس 1 رۄپے گوٗرِس کُن لایان تہٕ 3 رۄپیہِ ناگس منٛز دٲرِتھ دِوان، یوٚتام ٹھیلہٕ ژھوٚر گوٚو۔ پٔنٛزۍ دیُت ژھوٚرُے ٹھیلہٕ گوٗرِس کُن دٲرِتھ۔ گوٗرۍ دوٚپُس، "ظٲلِم پوٚنٛز، یا یہِ کُس تاوَن ژےٚ ژھُنتھم؟" پٔنٛزۍ دوٚپُس، "دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔"